پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ أزیُک دۄہ چھُ پوٗرٕ دُنیاہَس منٛز بچن ہٕنٛدِ عالمی دۄہ رٔنٛگۍ مناونہٕ یِوان۔ بچن ہُنٛد عالمی سوٚتھرِس پٮ۪ٹھ یہِ دۄہ مناونُک مُدعا تہٕ مقصد چھُ بچن ہٕنٛدٮ۪ن حقوٗقن تحفظ فراہم کرُن تہٕ بچن درپیش مُشکِلاتن تہٕ مسٲیلن ہُنٛد جٲیزٕ ہٮ۪تھ تِمن خطن یا مُلکن ہٕنٛز نشاندہی تہِ کرٕنۍ، ییٚتہِ معصوٗم بچہٕ عدم تحفظٕکۍ شکار سپدِتھ بے بسی تہٕ بے کسی ہٕنٛز زندگی گُزارنہٕ باپتھ مجبوٗر چھِ۔ مقبوض جوٚم تہٕ کٔشیٖر چھِ امہِ حوالہٕ دُنیہکٮ۪ن تِمن جاین منٛز سرِ فہرست، ییٚتہِ بھارتٕچہِ ریاستی دہشت گردی کِنۍ ساروی کھۄتہٕ زیادٕ کٲشِرۍ معصوٗم بچہٕ شکار سپٕدمٕتۍ چھِ۔ بھارتُک قٲبض فوج ییٚتہِ انتقٲمی کاروٲیی رٔنٛگۍ کٲشرٮ۪ن بچن تٲنۍ قتل و غارت گری ہُنٛد نشانہٕ بناوان چھِ۔ تتہِ چھِ 107,851 کٲشِرۍ بچہٕ، یِم پٔتمٮ۪ن 3 ؤرین دوران بھارتی فوجن یتیٖم کٔرۍ، ییٚلہِ زن 1989 پٮ۪ٹھ أزیُک تامتھ 95,897 شہید کرنہٕ آمتٮ۪ن کٲشرٮ۪ن منٛز تہِ الہٕ پلہٕ 900 لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہٕ ٲسۍ۔ ہتہٕ بدٮ۪ن کٲشرٮ۪ن بچن تہٕ بچین ہٕنٛزن أچھن ہُنٛد گاش تامتھ آو پیلٹ گن چھرو سۭتۍ دۄنوَن نِنہٕ۔ بھارتی قٲبض فوج چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز معصوٗم کٲشرٮ۪ن بچن أچھن درٛٮ۪ٹھ مان تِہنٛدٮ۪ن مالٮ۪ن تہٕ مابقی رشتہٕ دارن قتل و غارت گری ہُنٛد نشانہٕ بناوان، ییٚمہِ کِنۍ کٲشرٮ۪ن بچن ہٕنٛدِس ذہنی صحتس پٮ۪ٹھ انتہٲیی بُرٕ اثر پٮ۪وان چھُ۔ بھارتی قٲبض فوج چھِ گرٕ گرٕ تلٲشی کاروٲیین دوران اکہِ یچھ حربہٕ رٔنٛگۍ کٲشرٮ۪ن بچن جسمٲنی تہٕ ذہنی تشددُک نشانہٕ بناوان، ییٚلہِ زن بھارتی قٲبض فوجن واریاہ معصوٗم کٲشِرۍ بچہٕ تٲنۍ گرفتار کٔرِتھ دوٗر دراز بھارتی جیلن تہٕ عقوبت خانن منٛز بنٛد تھٲومٕتۍ چھِ۔ مودی حکوٗمت چھِ اکہِ یچھ منصوٗبہٕ بنٛدی کِنۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز لۄکٹٮ۪ن بچن تہٕ کٲشرٮ۪ن نوجوانن جسمٲنی تہٕ ذہنی اذیتُک نشانہٕ بناوان، تاکہِ خوف و ہراسُک ماحول پٲدٕ کٔرِتھ یِن کٲشِرۍ پننہِ حقہِ خود ارادیت کہِ مطالبہٕ نِش دستبردار کرنہٕ۔ بچن ہٕنٛدِس عالمی دۄہس پٮ۪ٹھ پزِ اقوامِ عالمس مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بچن سۭتۍ سپدن واجٮ۪ن ظُلم و زیادتین ہُنٛد نوٹس ہٮ۪تھ کٲشِرۍ بچہٕ بھارتٕچہِ ریاستی دہشت گردی نِش بچاونہٕ حوالہٕ پنُن عملی کردار ادا کرُن۔